اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس وۄستاد غلام نبی میٖر، گورنمنٹ اپر پرایمری سکول ڈارنہٕ۔ ٹاٹھیو بچو، وٕنکیٚنس پرناو بہٕ سٔتمہِ جمٲژ باپتھ کٲشِر کِتاب، تہٕ یُس سون أزیُک سبق چھُ، سُہ چھُ لداخ پٮ۪ٹھ چِٹھۍ۔ لداخ پٮ۪ٹھ چِٹھۍ چھُ ژوٗرِم سبق۔ آز پرو أسۍ یِہوٚے سبق۔ اَتھٕ وَتھ، مونہِ ژیتر، تِنکا، نقٲشی، وۄستادِل، کھجل، کوہِستٲنی، مٲرۍ مٔنٛز۔ یِم چھِ کینٛہہ لفظ یِم یَتھ پٮ۪ٹھ کِنۍ چھِ دِتھ، یعنی کہِ اَتھٕ وَتھ۔ اَتھٕ وَتھ گوٚو یَتھ نہٕ وقت، یعنی کہِ وقت میلہِ کِہیٖنۍ۔ مونہِ ژیتر، مونہِ ژیتر چھِ وَنان گوٚبرو کُنہِ کُٹھِس چٮ۪ن لَبنٮ۪ن پٮ۪ٹھ وۄتلومُت کانٛہہ تہِ شکل۔ تِنکا، یہِ گوٚبرو ییٚمہِ وہرُک ناو۔ نقٲشی، نقٲشی گوٚو نقشہٕ وقشہٕ بَناوُن، نقٲشی کَرٕنۍ۔ وۄستادِل، وۄستادِل گوٚو یُس ہیٚچھناونہٕ یی۔ کھجل، کھجل گوٚو گوٚبرو منٛدچھاوُن، منٛدچھُن یا کھجل گژھُن، یَتھ أسۍ وَنو۔ کوہِستٲنی، کوہِستٲنی گوٚو کوہی علاقہٕ، یعنی کہِ پہٲڑی علاقہٕ۔ مٲرۍ مٔنٛز، مٲرۍ مٔنٛز گٔے واریاہ خوٗبصوٗرتی آسہِ، ٹٲٹھ آسہِ، اَصٕل آسہِ۔ لیہہ، 16 جوٗن 2005 عیٖسوی، اشوک جی آداب۔ یہِ چھِ لیکھان پنٛنِس یارَس، یعنی کہِ اشوک جی یَس لیکھان چِٹھۍ۔ کَتہِ پٮ۪ٹھ چھِ لیکھان؟ لیہہ پٮ۪ٹھ، 16 جوٗن 2005 منٛز۔ دایہِ بوٗزِن وارٕ کارٕ ٲسِو۔ دَپان چھِس، یعنی کہِ اللہ تعالیٰ بوٗزِ، تُہۍ ہسا ٲسِو وارٕ تہٕ کارٕ۔ مےٚ گٔے وۄنۍ پوٗرٕ زٕ رٮ۪تھ یور آمتِس۔ مےٚ ہسا گٔے وٕنکیٚنَس پوٗرٕ یور زٕ رٮ۪تھ آمتِس۔ کیٛاہ چھِ وَنان؟ یہِ پنٛنِس أمِس یارَس لیکھان چِٹھۍ کہِ مےٚ ہسا گٔے زٕ رٮ۪تھ یور آمتِس۔ اَتھٕ وَتھٕ آیِم نہٕ چِٹھِ لیکھنَس۔ اوترٕ وٲژ چٲنۍ چِٹھۍ تہٕ بہٕ گوٚوُس کھجل۔ دوٚپُس، مےٚ ہسا آو نہٕ، یعنی کہِ اَتھٕ وَتھٕے کینٛہہ، وَتہِ منٛز نہ سا آو نہٕ مےٚ کُنہِ جایہِ چِٹھۍ لیکھنَس موقعہٕ کینٛہہ۔ البتہ اوترٕ ییٚلہِ تُہٕنٛز چِٹھۍ مےٚ نِش وٲژ، بہٕ گوٚوُس کھجل۔ یہِ چھُ وَنان اشوکَس کُس؟ پَنُن دوست لیکھان چِٹھِ منٛز۔ آز ٲس چھُٹی تہٕ لیٚچھمَے چِٹھۍ۔ آز ہسا ٲس ییٚتہِ چھُٹی تہٕ مےٚ لیٚچھمو تۄہہِ چِٹھۍ۔ لداخ چھُ کوہِستٲنی علاقہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکِس سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ دوٚپمَس، لداخ یُس ہسا چھُ، یہِ ہسا چھُ اکھ کوہِستٲنی علاقہٕ، یہِ ہسا چھُ اکھ پہٲڑی علاقہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکِس کھۄتہٕ خوٗبصوٗرت۔ مٲرۍ مٔنٛز چھُس یہِ قد ژھوٚرِ، اَمبٕرۍ ژوٗنٛٹھۍ ہی گول بُتھۍ کٔرِتھ۔ دوٚپُن، یِم ہسا چھِ ژھوٚرۍ قدٕ، یِم اَتہِ لداخ روزان۔ اَمبٕرۍ بُتھۍ ہسا چھِ یِمن گول بُتھۍ بَنٲوِتھ، رِوایتی پوشاک لٲگِتھ تہٕ ہُل گٔنٛڈِتھ۔ لُکھ چھِ زیادَے مٲرۍ مٔنٛدۍ، یعنی کہِ یِم اَتِکۍ لُکھ چھِ، یِمن چھِ قد چھِکھ ژھوٚٹ، بُتھ کیٛاہ چھِ گول۔ تہٕ ییٚتہِ ہسا چھِ یِم لاگان رِوایتی پوشاک، یعنی کہِ یُس یِمن اَتہِ پَنُن پوشاک چھُ لداخَس منٛز، یِم ہسا، بیٚیہِ ہسا چھِ یِم ہُل گٔنٛڈِتھ، دوٚیِم ییٚمہِ سۭتۍ ہسا یِم واریاہ خوٗبصوٗرت چھِ باسان۔ یَتھ علاقَس منٛز چھِ لُکھ بُدھ مت مانَن وٲلۍ۔ ییٚتہِ یِم لُکھ چھِ، یِم ہسا چھِ بُدھ مذہبٕکۍ۔ کَمہِ مذہبٕکۍ؟ یِم ہسا چھِ بُدھ مذہبَس مانَن وٲلۍ۔ یِم چھِ بُدھ وَنان، یِمَن چھِ تَوَے وَنان بودھ وَنان۔ یِم چھِ مہاتما گوتم بُدھ سٕنٛدِس ؤنۍمٕتِس تہٕ ہٲومٕتِس طریٖقَس پٮ۪ٹھ عبادت کران۔ دَپان یِم ہسا چھِ، یعنی کہِ یِم بودھ، یِم ہسا چھِ، یِمن کہِ یِمن مہاتما بُدھن ووٚن، تٔتھۍ ؤنۍمٕتِس پٮ۪ٹھ چھِ یِم پکان تہٕ تٔتھۍ سُنٛدُے طریٖقہٕ چھِ یِم استعمال کران تہٕ تٔتھۍ سٕنٛز چھِ عبادت کران۔ ییٚتہِ چھِ بُدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ جایہِ جایہِ خانقاہ موٗجوٗد۔ ییٚتہِ ہسا چھِ، یعنی کہِ جایہِ جایہِ ہسا چھِ ییٚتہِ خانقاہ موٗجوٗد، یعنی کہِ سکوٗل موٗجوٗد۔ ییٚتہِ ہسا کیٛاہ تعلیٖم چھِ یِوان دِوان؟ بُدھ مذہبٕچ تعلیٖم۔ یِمن خانقاہن چھِ تِم گُمپا وَنان، تہٕ یِمنٕے خانقاہن چھِ یِم گُمپا وَنان۔ یعنی کہِ یِم یِہِنٛدۍ یِم عبادت گاہ چھِ یا یِم ییٚتہِ یِم پرناوان چھِ، یِم بودھ مذہبٕکۍ، تہٕ اَتھ چھِ وَنان گوٚبرو گُمپا۔ أسۍ ہٮ۪کو یِمن وہار تہِ ؤنِتھ۔ تہٕ گوٚبُر، یِمنٕے چھِ یِوان وہار تہِ وَننہٕ، یعنی کہِ گُمپا تہِ چھِ یِمن وَنان تہٕ وہار تہِ چھِ یِمنٕے وَنان۔ یِم گُمپا چھِ پننیو موٗنہٕ ژِترٕ مۄکھ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ دوٚپمَس، یِم گُمپا یا یِم وہار یِم چھِ، یِم ہسا چھِ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ آز وَنَے بہٕ کینٛژَن گُمپَن ہٕنٛدۍ مُتعلِق کینٛہہ کَتھ۔ آز وَنَے بہٕ ژےٚ یِم گمپا یِم چھِ، یعنی کہِ یِم واہا چھِ، یِمَن مُتعلِق وَنَے بہٕ ژےٚ کینٛہہ کَتھ کہِ یِم گمپا کِتھ چھِ، کَتہِ چھِ تہٕ کٔمۍ چھِ بَنٲومٕتۍ۔ شے گمپا، گۄڈٕنِچ گٔے شے گمپا۔ یعنی کہِ یہِ شے گمپا چھُ، یہِ کَتہِ چھُ؟ یہِ گمپا چھُ لیہہ پٮ۪ٹھ 16 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ یُس ہسا یہِ شے گمپا چھُ، یہِ ہسا چھُ لیہہ پٮ۪ٹھ دوٗر کوٗتاہ؟ 16 کِلوٗمیٖٹر۔ کوٗتاہ دوٗر چھُ گوٚبریو؟ 16 کِلوٗمیٖٹر۔ یعنی کہِ 16 کِلوٗمیٖٹر چھُ دوٗر، مگر یہِ چھُ أکِس بالَس پٮ۪ٹھ، أکِس پہاڑَس پٮ۪ٹھ۔ یہِ اوس لداخٕکۍ مشہوٗر بادشاہ دِلدن نامگیالن بنوومُت۔ دوٚپ، یہِ ہسا اوس دِلدن نامگیالن بناونومُت یہِ مندر۔ کُس گمپا؟ شے گمپا۔ اَتہِ چھِ مہاتما بُدھ سٕنٛز 40 فُٹ تھوٚد شاندار پُتُل۔ اَتہِ ہسا چھِ مہاتما بُدھ سُنٛد پُتُل آمُت بناونہٕ۔ یہِ کٔژ فُٹ چھُ گوٚبرو؟ 40 فُٹ۔ 40 فُٹ تھوٚد ہسا چھُ آمُت أمۍ سُنٛد اَتہِ اکھ پُتُل بناونہٕ۔ اَتھ پُتلَس چھُ کَلہٕ 8 فُٹ کھوٚل۔ أتھۍ پُتلَس، یعنی کہِ یُس مہاتما بُدھُن پُتُل چھُ آمُت بناونہٕ، اَتھ چھُ گوٚبرو 8 فُٹ کَلہٕ موٚٹھ۔ کوٗتاہ چھُ کَلہٕ کھوٚل؟ 8 فُٹ۔ یہِ پُتُل چھُ نہٕ ترٛٲم رلٲوِتھ بناونہٕ آمُت۔ دوٚپ، یُس یہِ پُتُل چھُ، یہِ چھُ آمُت لۄیہِ، یہِ چھُ نِمُت گوٚبرو لۄیہِ تہٕ بیٚیہِ ترٛام۔ دوٚپ، لۄیہِ تہٕ ترٛامہِ ہُنٛد چھُ یہِ پُتُل آمُت بناونہٕ۔ پٮ۪ٹھٕ چھُس موٚٹ سۄن کھٔژ کٔرِتھ۔ گوٚبرو، أتھۍ پٮ۪ٹھ چھُ پَتہٕ سۄن، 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 یعنی کہِ یِمو چھُ اَتھ سۄن لوگمُت، چھُکھ یہِ سۄن، یا یہِ سۄنہٕ سۭتۍ جوٚرمُت۔ اَتھ پٮ۪ٹھ چھِ چاندِ ہٕنٛدۍ تَہہ رَکھنہٕ آمٕتۍ تہٕ پَتہٕ چھِ سٲرۍ پوتلَس موٚٹ سۄنہٕ کھیز کرنہٕ آمُت۔ گوٚبرو، دوٚپُن، اَتھ یُس ہسا یہِ پتلہٕ چھُ، اَتھ ہسا چھِ آمٕتۍ لاگنہٕ کُس؟ چاندِ ہٕنٛدۍ، یعنی کہِ چاندِ ہٕنٛدۍ یِم چھِکھ لٲگمٕتۍ اَتھ پٮ۪ٹھ ورق، یعنی کہِ کپرٕ چاندِ۔ نو، تٔتھۍ پٮ۪ٹھ یُس یہِ چھُ گوٚبرو، تَتھ پٮ۪ٹھ ہسا چھُ پتہٕ لوگمُت یِمو بیٚیہِ سۄن، یعنی کہِ چاندِ ہٕنٛدۍ ورق تٔتھۍ، پتہٕ چھُ لوگمُت تَتھ پٮ۪ٹھ گوٚبرو سۄن۔ پوتلَس چھِ تاجَس پٮ۪ٹھ دیوتاہن ہُنٛد تہٕ دیوین ہُنٛد تصویٖر کھٔنِتھ۔ أتھۍ پوتلَس پٮ۪ٹھ کِنۍ چھِ دیوتاہن تہٕ یِمن یِم پوٗجان چھِ، یہِ بیٚیہِ دیوین ہُنٛد تصویٖر، یعنی کہِ گوٚبرو یِمن دیوَن تہٕ دیوین گٔے یِم، یعنی یِمن یِم پوٗزا چھِ، یِہٕنٛز تصویٖر بنٲوِتھ۔ شے جایہِ چھُ اکھ مٔرۍ منٛز مسجد تہِ۔ دوٚپ، اَتھ شیَس منٛز، یعنی کہِ ییٚتہِ یہِ شے گمپا چھِ، دوٚپ گوٚبرو، اَتہِ چھِ اکھ خوٗبصوٗرت مسجد شریٖف تہِ، یَتھ مُتعلِق وننہٕ چھُ یِوان زِ یہِ ٲس حضرتِ امیر کبیر میٖر سید علی ہمدانی صٲبن بنٲومٕژ۔ دَپان، یَتھ مُتعلِق ہسا چھِ وَنان کہِ یہِ مسجد شریٖف ہسا ٲس بنٲومٕژ امیر کبیر میٖر سید عبدالہمدانی صٲبن، ییٚمہِ ساتہٕ ہسا ہمدان صٲب یور یِن، دَپان، یہِ ہسا ٲسمٕژ تَمہِ وقتہٕ تِمو یہِ مسجد شریٖف بنٲومٕژ۔ یوٚتام تہِ پَرو أسۍ گوٚبریو، تہٕ بیٚیہِ بہٕ دِمہٕ تۄہہِ یَتھ بیٚیہِ اَکھ تعلیٖم دُبارٕ۔ لداخ پٮ۪ٹھ چِٹھۍ، اَتھٕ وَتھ، موزٕ، تنکہٕ، نقٲشی، وۄستٲدِل، خجل، کوہستٲنی، مٲرۍ منٛز۔ لیہہ، 16 جوٗن 2005۔ اشوک جی، آداب، دَے بوٗزِن وارٕ کار ٲسِو۔ مےٚ گٔیہِ وۄنۍ پوٗرٕ زٕ رٮ۪تھ یور آمتِس۔ اَتھ وَتھَے آیِم نہٕ چِٹھۍ لیکھنَس۔ اوترٕ وٲژ چِٹھۍ تہٕ بہٕ گوٚوُس کھجل۔ آز ٲس چھُٹی تہٕ لیٚچھمَے یہِ چِٹھۍ۔ لداخ چھُ کوہِستٲنی علاقہٕ۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز اکھ أکِس سٕنٛدِ کھۄتہٕ خوٗبصوٗرت۔ قدٕ ژھوٚٹۍ، اَمبٕرۍ بُتھی ژوٗنٛٹھۍ، گول بُتھۍ کٔرِتھ، رِوایتی پوشاک لٲگِتھ تہٕ ہوٚل گٔنٛڈِتھ۔ لُکھ چھِ زیادٕ مٲرۍ مٔنٛدۍ۔ یَتھ علاقَس منٛز چھِ لُکھ بُدھ مت مانَن وٲلۍ، یِمَن چھِ بودھ وَنان۔ یِم چھِ مہاتما گوتم بُدھ سٕنٛدِس ؤنۍمٕتِس تہٕ ہٲومٕتِس طریٖقَس پٮ۪ٹھ عبادت کران۔ ییٚتہِ چھُ بُدھ متٕچ تعلیٖم دِنہٕ والٮ۪ن ہُنٛد خٲطرٕ جایہِ جایہِ خانقاہ موجوٗد۔ یِمَن خانقاہَن چھِ تِم گُمپا وَنان۔ أسۍ ہٮ۪کو یِمَن وِہار تہِ ؤنِتھ۔ یِم گُمپا چھِ پننیو موژِترو مۄکھٕ سٲرسٕے دُنیاہَس منٛز مشہوٗر۔ آز وَنَے بہٕ کینٛژھا گُمپَن مُتعلِق تہِ کینٛہہ کَتھ۔ شے گُمپا۔ یہِ گُمپا چھِ لیہہ پٮ۪ٹھ 16 کِلومیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ۔ یہِ اوس لداخٕکۍ مشہوٗر بادشاہ دِلدَن نامگیالَن بناونومُت۔ اَتھ چھُ مہاتما گوتم بُدھ سُنٛد 40 فُٹ تھوٚد شاندار پۄتُل۔ اَتھ پۄتلَس چھُ کَلہٕ 8 فُٹ کھوٚل۔ یہِ پۄتُل چھُ لۄیہِ تہٕ ترٛامہٕ رلٲوِتھ بناونہٕ آمُت۔ پٮ۪ٹھ چھُس موٚٹ سۄنہٕ خٔز کٔرِتھ۔ اَتھ پٮ۪ٹھ چھُ چاندِ ہُنٛد تاہ کرنہٕ آمُت تہٕ پتہٕ چھُ سٲرسٕے پۄتلَس موٚٹ سۄنہٕ خٔز کرنہٕ آمٕتۍ۔ پۄتلَس چھُ تاجَس پٮ۪ٹھ دیوتاہَن تہٕ دیویَن ہُنٛد تصویٖر کھٔنِتھ۔ شیٚیہِ جایہِ چھِ اکھ مٲرۍ منٛز مسجد تہِ، یَتھ مُتعلِق وننہٕ یِوان چھُ زِ یہِ ٲس حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ صٲبن بنٲومٕژ۔ ٹھیٖک چھا گوٚبرو؟ آز پرو أسۍ یُتُے، صُبحس پرو أسۍ ییٚمہِ برٛونٛہہ کُن۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ، خدا کٔرِنو پنٕنۍ حفاظت۔ خدا حافظ۔